پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ افسانہٕ اوٚنمُت۔ یہِ افسانہٕ یُس زن چھُ، یہِ چھُ مۄختصر افسانہٕ تہٕ افسانس چھُ ناو نکھ۔ یہِ افسانہٕ چھُ لیوٗکھمُت محی الدین ریشی صٲبن تہٕ یہِ چھُ بڑٕ خوٗبصوٗرت افسانہٕ تہٕ اکھ اصل میسیج اَسہِ دِوان۔ ؤلِو بوزو یہِ افسانہٕ چھُ کیٛاہ۔ یِم کتہِ سا شُرۍ؟ ہیٚرِ تہٕ کتہِ؟ انٹرنس ہا چھُ، پران چھِ۔ ہے، یِمن ہسا چھُنہٕ انٹرنس دیُن۔ ژٕ ما چھُکھ مزٲرۍ پیٚٹھۍ آمُت؟ ژٕ کیٛاہ ونان؟ اہن سا، مزٲرۍ پیٚٹھی آس۔ یِمن ہسا چھُنہٕ انٹرنس دیُن۔ یِمن ہسا چھُ بنُن چھان، دٔسِل تہٕ مٔزوٗر۔ یِم روزن اسہِ نظرن تل۔ آ، غلام رسولُن ویوہار وٕچھِتھ ہیٚتِن فاطمس وٮ۪سہٕ وٲنٛسہِ پھٹٕنۍ۔ سۄ گٔیہِ پریشان زِ اچانک کیٛاہ سپُد تسٕنٛدِس خاندارس۔ سُہ ہے عمرانس ڈاکٹر تہٕ عرفانس انجینئر بناوُن یژھان اوس تہٕ یِہنٛزِ پڑھایہِ باپتھ کٔرۍ تِم واریاہ پونٛسہٕ ٹونٛکھ تہِ خرٕچ۔ تس چھُنہٕ کینٛہہ تہِ فِکرِ تران زِ غلام رسولن ہیٚژ ودن کرٛیکہٕ دِنہِ، تِکیازِ تس اوس آز شاک گوٚمُت، ییٚلہِ تٔمۍ أکِس توبوٗدس نکھ دِنہٕ والیو ژورو بِہارِ مٔزوٗرو منٛز أکۍ رام نام ستیہ ہے ووٚن تہٕ دوٚیِم ٹوک تس تہٕ ووٚننس، "یہ مسلمان تھا۔" غلام رسولس ننیو زِ توبوٗدس منٛز چھِ تٔمۍ سٕے مامہٕ صٲبٕنۍ لاش، یُس پننِس شاندار بنگلس نیٚبرٕ کنہِ لوٗکن کتھ باتھ باپتھ قہوٕ پیالٕچ تہٕ کُنہِ وِزِ سالہٕ بتٕچ لالٕچ اوس دِوان۔ تٔمۍ اوس اکہِ دۄہ غلام رسول تہِ گرٕ ژونمُت تہٕ ووٚنمُت اوسنس زِ فارنہِ چھِ تس سٲری شُرۍ بٔڑۍ ڈاکٹر تہٕ انجینئر، مگر سُہ چھُ پریشان زِ تس کُس دِیہِ نکھ۔ یِتھ پٲٹھۍ سپُد یہِ افسانہٕ ختم، مگر تُہۍ وٕچھتو اتھ افسانس منٛز کۭژاہ خوٗبصوٗرت میسیج چھِ دِنہٕ آمٕژ۔ نکھ افسانس منٛز چھُ اکھ اہم مسلہٕ باونہٕ آمُت۔ لوٗکھ چھِ شُرٮ۪ن تھٔز تعلیٖم پرنٲوِتھ تِمن نیٚبرِمٮ۪ن مُلکن منٛز دولت کماونہٕ باپتھ سوزان۔ تِہنٛدۍ مٲلۍ ماجہِ چھِ دیار ٲسِتھ تہِ تنہٲیی سرا۔ نہ چھُکھ آلوس پِلوس کانٛہہ آسان تہٕ نہ مدد کرنس یا خدمت کرنس۔ ہرگاہ شُرۍ بالغ گٔژھِتھ مُلکہٕ نٮ۪بر گژھن نہٕ، توتہِ چھِ تِم نوٮ۪ن کالنین منٛز الگ بسان تہٕ مٲلِس ماجہِ تنہا ترٛاوان۔ یِتھ پٲٹھۍ چھِ سمٲجی تہٕ انسٲنی مسلہٕ پٲدٕ گژھان۔ لوٗکھ چھِ وۄنۍ پانہٕ کٲم کوٹ کرنس وایہِ بران۔ ساسہٕ بٔدۍ بِہٲرۍ مٔزوٗرۍ چھِ ؤری ؤریس ییٚتہِ کٲم کران۔ نکھ افسانس منٛز چھِ أکِس تِتھِس بٔڑِس مۄہنِوِ سٕنٛز بے بسی ہُنٛد حال باونہٕ آمُت، ییٚمِس شُرۍ نیٚبرِمٮ۪ن مُلکن منٛز دیار کماوان چھِ تہٕ ییٚمِس پانس نِش تہِ دولت چھےٚ، مگر مرنہٕ وِزِ چھُنہٕ توبوٗدس نکھ دِنس کانٛہہ۔ ٲخرس چھِس بِہٲرۍ مٔزوٗرۍ مزارس تام واتناوان۔ یہِ اوس سون أزیُک افسانہٕ۔ وۄمید چھِ تۄہہِ آسہِ سمجھ آمُت تہٕ ٹارِ کھوٚتمُت۔ مےٚ دِیِو اجازت، بیٛاکھ اکھ ڈٲلۍ ہٮ۪تھ سپدٕ بہٕ تُہنٛدِس خدمتس منٛز بیٚیہِ جلد حٲضِر۔ توٚتام تُہۍ تہِ أسۍ خۄدایس حوالہٕ۔